ہے کہِ وٕچھ نا أمۍ کیمرہ، أمۍ ہٲو شکل پنٕنۍ۔ أمۍ ہا وٕچھ کیمرہ تہِ مگر۔ السلام علیکم دوستو، یِم مٔکٕرۍ بدبخت لٔگۍ نہٕ وۄنۍ مسجد شریفن بخشن کینٛہہ۔ دوستو، شُکُر خۄدایَس کُن، اَتہِ چھُ اوسمُت توتہِ CC camera لٲگِتھ، یَتھ منٛز یہِ سٲرٕے فوٹیج چھِ گٔمٕژ کور۔ دوستو، تُہۍ وٕچھِو گۄڈٕ أتی فوٹیج، یہِ ہاوو بہٕ تۄہہِ سکریٖن پٮ۪ٹھ گۄڈٕنٮ۪تھ۔ مگر یہِ چھُ واریاہ، مطلب، شٲطِر۔ أمِس چھِ پتہ کیمرہ چھُ پٮ۪ٹھ کَنۍ لٲگِتھ۔ آ، أمِس آسان نا گرِ تہِ، محلس منٛز تہِ زانان لوٗکھ، یِمن پتہ آسہِ ریڈ یہِ، وارمر وغیرہ۔ ہیٚکہِ اَنا اَتھِ یہِ۔ ہے، سیوٚد اَتھِ یِوان۔ ہے کہِ وٕچھ نا أمۍ کیمرہ، أمۍ ہٲو شکل پنٕنۍ۔ أمۍ ہا وٕچھ کیمرہ تہِ، مگر ہٲوٕن شکل۔ تُج أمۍ واپس، تھوٚو أمۍ اَتھ پٮ۪ٹھ یِوان۔ آ۔ مال کوٚڑ أمۍ منٛز۔ ہاں؟ نہ۔ وُنہِ چھُ سونٛچٲنی کیٛاہ کَرٕ۔ مال کوٚڑ نہٕ أمۍ کیٛازِ کینٛہہ۔ کیمرہ وُچھ أمۍ۔ مال کوٚڑُن نہ کینٛہہ؟ نہ، نہ، نہ۔ تیٚلہِ کِتھ پٲٹھۍ ٲس پیٖٹۍ کھُلۍ؟ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلِپ، یہِ واقعہ سپدیو بارہمولہس منٛز چھِ اکھ جاے، یَتھ زَن ناو چھُ رنٛگوار، تَتہِ چھِ اکھ مسجد شاہ محلہ، تَتہِ سپدیو یہِ واقعہ۔ تۄہہِ وٕچھوا أمۍ کِتھ پٲٹھۍ کٔر ژوٗر اَمہِ مسجد منٛز۔ دوستو، أمۍ چھِ واریاہ ژوٗر کٔرمٕژ اَتہِ تہٕ مگر اَتِکۍ لُکھ چھِ وۄنۍ پریشان تہٕ شُکُر خۄدایَس کُن، اَتہِ چھُ اوسمُت توتہِ CC cam. تھوڑا آسہِ یِمَن گامہٕ والٮ۪ن تہِ ہِنٛٹ لوٚگمُت یہِ کُس چھُ، مگر توتہِ چھِ یِمَن گُزٲرِش کران کہِ یہِ ویٖڈیو کٔرِو شِیر تاکہِ یہِ واتہِ ساروٕے نِش، بیٚیہِ ما لَگہِ پَتہ یہِ کُس اوس، پوٗرٕ اِنفارمیشَن لَگہِ پَتہ یہِ کُس اوس۔ باقٕے دوستو، یَتھ ویٖڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ دِیِو مےٚ اِجازت، اللہ حافظ۔